نحمده ونصلي على رسوله الكريم، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مطالعہ قرآن کِس سلسلس منٛز چھِ أسۍ آز انشاء اللہ تعالیٰ البقرہ آیت نمبر 21 تہٕ آیت نمبر 22ک مطالعہ کرنٕچ کوٗشِش کران چھِ، یِم آیات زن انتہٲئی اہم، دلچسپ، سبق آموز سانہِ خٲطرٕ چھِ، تہٕ بیٚیہِ یِم زن اسلامٕچ بُنیٲدی تعلیٖم واضح کران چھِ تہٕ قرآن کِس بُنیٲدی نقطس، یُس زن بُنیاد قرآن چھُ، تَمِچ نشاندہی کران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، یُس ساروی کھۄتہٕ بوٚڑ رحم کرن وول، نہایت مہربان چھُ۔ یا ایھا الناس، اے انسانو، اعبدوا، بندگی کٔرِو، ربکم، پننِس پروردگار سٕنٛز، الذی خلقکم، ییٚمۍ زن تُہۍ پٲدٕ کٔرنو، تخلیق کٔرنو، والذین من قبلکم، بیٚیہِ تِم تہِ یِم زن ٲسۍ تۄہہِ برونٛٹھ، لعلکم تتقون، تاکہِ بٔنِو تُہۍ پرہیزگار تہٕ رٕتۍ تہٕ بٔچِو تُہۍ یتھ دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ الذی، سُہ چھُ سُے خۄدا، جعل لکم، ییٚمۍ زن بنوو تُہنٛدِ خٲطرٕ، الارض، یہِ زٔمیٖن، فراشا، بحیثیت اکھ فرش، والسماء، بیٚیہِ بنوون آسمان تہِ، بناء، بمثلِ اکھ چھت، وانزل من السماء ماء، امہِ پتہٕ چھُ سُہ برساوان امی آسمان منٛز روٗد یا بارش۔ فاخرج بہ، پس چھُ سُہ امی بارشہِ سۭتۍ ہٕنٛدِ مدتہٕ کڑان، فاخرج بہ من الثمرات، میون ہٕنٛزِ شکلہِ منٛز زٔمیٖنہِ منٛز، رزقا لکم، تُہنٛدِ خٲطرٕ رزق۔ فلا تجعلوا للہ اندادا، پس اے لُکو، مہ بنٲوِن تُہۍ کانٛہہ تہِ اللہ تعالیٰ ہس ہمسر یا مدِ مقابل یا تٔمۍ سُنٛد شریٖک۔ ولا تجعلوا للہ اندادا وانتم تعلمون، ییٚلہِ زن تُہۍ یِم حقائق زانان چھِو۔ صدق اللہ العظیم وصدق رسولہ النبی الکریم۔ تہٕ یہِ چھُ یِمن آیات بیناتن ہُنٛد معنی، یعنی البقرہ آیت نمبر 21 تہٕ آیت نمبر 22۔ تہٕ یِمن آیاتن ہُنٛد معنی سمجھنہٕ برونٛٹھ چھِ اکھ زٕ نقطہٕ یاد تھاوُن۔ سُہ گوٚو بڑٕ اہم تریٖن نقطہٕ، یِم زن سٮ۪ٹھاہ دلچسپ تہٕ سانہِ عملی زندگی سۭتۍ تعلق تھاوان چھِ تہٕ أکِس مسلمان سٕنٛدِ مقصدِ حیاتس کُن توجہ پھِرناوان چھِ۔ سُہ گوٚو یہِ زِ مسلمان یُس زن یتھ دُنیاہس منٛز آمُت چھُ، سُہ کمہِ خٲطرٕ چھُ آمُت؟ قرآن شریف چھُ مختلف مواقعن پٮ۪ٹھ بیان کران۔ مثلاً، أکِس جایہِ چھُ فرماوان، ییٚتہِ البقرس منٛز پرو أسۍ، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔ اے مومنو، اللہ تعالیٰ ہن چھِنہ تُہۍ بنٲومٕتۍ اکھ اُمت وسطا، درمیٲنی اُمت، تاکہِ تُہۍ روٗزِو لُکن پٮ۪ٹھ گواہ دُنیہکٮ۪ن تہٕ رسول صلی اللہ علیہ وسلم روزِ تۄہہِ پٮ۪ٹھ گواہ۔ یعنی یہِ محمد صلی اللہ علیہ وسلم واتناوِ تۄہہِ تام پیغام حق تہٕ تۄہہِ پٮ۪ٹھ چھِ ذمہ دٲری تَمہِ پتہٕ قیامتس تامَتھ یہِ پیغام حق دُنیہکٮ۪ن مختلف اقوامن تام واتناوُن۔ یِتھے پٲٹھۍ سورہ آل عمرانس منٛز پرو أسۍ کہِ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر، کہِ اے مومنو، تُہۍ چھِو سۄ بہتریٖن اُمت یا اکھ جماعت یُس زن تمام بنی نوع انسان خٲطرٕ ژارنہٕ آمٕژ چھِ۔ کمہِ خٲطرٕ؟ تاکہِ تأمرون بالمعروف، تُہۍ کٔرِو حقٕچ تلقیٖن باقین تہِ، وتنہون عن المنکر، تہٕ بُرٲیو نِش رٔٹِو باقٕے پتھ۔ یہِ چھُ مومن سٕنٛز زندگی ہُنٛد مقصد۔ امی مقصد خٲطرٕ، یعنی امر بالمعروف تہٕ نہی عن المنکر، یعنی نیکین ہُنٛد حکم کرُن، بدیو نِش پتھ رٹُن، یہِ چھُ أکِس مومن سٕنٛدِ زندگی ہُنٛد مقصد، یتھ زن ونان چھِ مقصد حیات چھُ یہِ۔ تہٕ ییٚتنس چھُ اَسہِ یِہوٚے مدِ نظر زِ قرآن پاک چھُ أکِس مومنس امی مقصد خٲطرٕ تیار کران، یعنی بحیثیت داعی تٔمِس درس دِوان قرآن پاک ابتدا پٮ۪ٹھے کہِ وٕچھ سا، ژےٚ کِتھ پٲٹھۍ چھُے دعوتُک فریضہٕ انجام دیُن یتھ دُنیاہس منٛز۔ تتھ متعلق وٕچھِو تُہۍ البقرہ ییٚلہِ أسۍ شروع کوٚر، تہٕ امہِ شروع پٮ۪ٹھے چھُ قرآن پاک أکِس مومنس، قرآن پرن وٲلِس، امی دعوتِ حق خٲطرٕ تیار کران، تٔمِس داعی بناونٕچ ٹریننگ دِوان، یہِ ؤنِتھ، وٕچھ سا، اے انسان، اے مومن، ژٕ آکھ وۄنۍ قرآنس کُن، ژےٚ روٚٹُتھ اللہ تعالیٰ سُنٛد پیغام، وۄنۍ چھے ژےٚ پٮ۪ٹھ ذمہٕ دٲری یہِ حق باقین تام واتناوُن۔ اس لیے خیال کر، وۄنۍ ییٚمہِ ساتہٕ ژٕ امیُک حق ادا کرنٕچ کوٗشش کرکھ، ژٕ واتناوکھ یہِ باقین تامتھ یہِ حق۔ ابتدٲیس منٛز وننہٕ آس یِمن دۄن رکوعن منٛز، یِم أسۍ پٔرۍ وُنیُک تامتھ، کہِ وٕچھ سا، ژےٚ یی سابقہٕ ترٛٮ۪ن قٕسمہٕ کٮ۪ن لُکن سۭتۍ۔ اکھ جماعت آسہِ، ییٚمہِ ساتہٕ پیغام حق دِکھ، تِم کرن قبوٗل تہٕ تِم گٔے متقی تہٕ پرہیزگار، یُس زن البقرہ کِس گۄڈٕنِکسٕے رکوعس منٛز اَسہِ پوٚر۔ اس لیے تِم کینٛہہ افراد آسن، یِم زن چون حق، چون یہِ پیغام قبوٗل کرن تہٕ چانٮ۪ن صفن منٛز شٲمِل سپدن، ژےٚ سپدنے ہم رکاب، چانہِ شانہٕ بہ شانہٕ سپدن دعوتس منٛز شٲمِل۔ تَمہِ پتہٕ آو بیان کرنہٕ، دوٚیِم جماعت تہِ آسہِ تِژھ، یُس زن چٲنۍ دعوت یکسر مسترد کرِ۔ بوزنَے، سُہ آسہِ نہٕ چون پیغام بوزنہٕ خٲطرٕ تیارٕے۔ اے مومنہٕ، اے دعوت دِنہٕ والہِ، یِنہٕ ژےٚ تَمہِ سۭتۍ گژھی کانٛہہ تردد، ژےٚ گژھی کانٛہہ خلاف توقع، تہٕ چٲنۍ حوصلہٕ پھٕٹن نہ۔ ژٕ روزِ، یعنی قرآن چھُ مینٹلی تیار کران أمِس داعیَس کہِ اکھ جماعت آسہِ یُس زن چٲنۍ دعوت یکسر مسترد کرِ۔ تِم چھِ برباد تہٕ تباہ گژھن وٲلۍ، مگر ژٕ تھٲیزِ خیال تِتھۍ افراد تہِ آسنَے۔ امہِ پتہٕ چھُ سمجھاوان، مگر کینٛہہ واریاہ انسان آسنَے تِم تہِ، یِمن کُن ییٚمہِ ساتہٕ ژٕ دعوت واتناونکھ، تِم زیوِ وننَے تِم، اسہِ اوٚن ایمان، مگر دِلہٕ سۭتۍ آسہِ نہٕ تِمو ایمان اوٚنمُت کینٛہہ تہِ، بلکہِ تِم آسنَے أنٛدروٗنی دُشمن۔ تِم یژھنَے ژےٚ زیوِ اقرار کٔرِتھ، آسہِ تِہنٛدٮ۪ن دِلن منٛز حسد، بغض تہٕ کینہٕ تہٕ چٲنۍ دیٖنٕچ دُشمنی۔ تِم یژھن اسلامس تہٕ چٲنِس پیغامس أنٛدروٗنی طور تباہ کرُن۔ تِم گٔے منافق۔ یِمن گۄڈٕنِکٮ۪ن دۄن رکوعن منٛز، یِم أسۍ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ لگاتار پٔرۍ، چھِ یِمنٕے ترٛٮ۪ن جمٲژن ہٕنٛز نشاندہی یِوان أمِس داعیس کرنہٕ، أمِس قرآن پاک پرن وٲلِس تہٕ امیُک پیغام واتناون وٲلِس یِوان نشاندہی کرنہٕ۔ تہٕ وۄنۍ یُس أسۍ از شروع کران چھِ قرآن پاک البقرُک ترٛیٚیِم رکوع، یا ایھا الناس، اتھ منٛز چھُ یِوان سمجھاونہٕ، بوز وۄنۍ، اے مومنہٕ، اے داعی، ژٕ وٕچھ ژےٚ کُس پیغام چھُے واتناوُن۔ یِمن ترٛٮ۪ن جمٲژن سۭتۍ یی ژےٚ سابقہٕ، ژےٚ چھُے یِمن تام دیٖن واتناوُن، تمام عالمِ انسانیتس تام۔ کُس دیٖن چھُے واتناوُن؟ سُہ دیٖن، تمِچ حقیٖقت، تمِچ بُنیاد چھِ ییٚمہِ آیت نمبر 21 پٮ۪ٹھ شروع سپدان۔ یہِ ؤنِتھ، یا ایھا الناس، ژےٚ کیٛاہ چھُے تِمن وَنُن؟ اے انسانو، اعبدوا ربکم، بندگی کٔرِو صرف تہٕ صرف پننِس پروردگار سٕنٛز۔ الذی خلقکم، ییٚمۍ زن تُہۍ پٲدٕ کٔرنو، والذین من قبلکم، اے انسان، تُہی یٲتۍ نہٕ کینٛہہ تہِ، بلکہِ یِم زن تۄہہِ برونٛٹھ ٲسۍ، تِم تہِ کٔرۍ تٔمی پٲدٕ۔ لعلکم تتقون، اگر تُہۍ یہِ وتھ اختیار کٔرِو، أکسٕے خۄداے سٕنٛز، أکسٕے پروردگار سٕنٛز، رۄب سٕنٛز بندگی ہٕنٛز وتھ اختیار کٔرِو، تمیُک نتیٖجہٕ سپدیو زِ تُہۍ بٔچِو، یعنی ییٚمہِ دُنیا کیو تکلیٖفو، مُصیٖبتو، پریشٲنیو نِش تہٕ ٲخرت چہِ رُسوٲیی نِش تہِ بٔچِو تُہۍ۔ سُے گوٚو لعلکم تتقون۔ تہٕ یہِ چھُ شروع سپدان یِہوٚے قرآن پاکُک پیغام کیٛاہ چھُ۔ یعنی اَمہِ سۭتۍ توٚر اَسہِ فِکرِ، قرآن شریٖفٕچ بُنیاد چھِ صرف أکِس خۄداے سٕنٛز بندگی۔ یعنی یہِ سمجھُن، یہِ زٔمیٖن چھُ، سٲری آسمان چھِ، کہکشان چھِ، سیار چھِ، ستارٕ چھِ، یَتھ زٔمیٖنہِ منٛز مُختٔلِف قٕسمٕکۍ مخلوٗقات چھِ، جمادات، نباتات، نباتات گٔے کُلۍ کٔٹۍ، حیوانات چھِ أسۍ وٕچھٲنی، تَمہِ پَتہٕ چھِ اِنسان تہِ، تَمہِ پَتہٕ چھِ ملائک چھِ، تَمہِ پَتہٕ چھِ جِنیات چھِ، باقٕے یِم زَن سیارَن ستارَن منٛز تہِ آسَن مخلوٗقات۔ اللہ تعالیٰ چھُ زانان بہتر۔ قرآن شریٖفَس منٛز چھِ واضح اِشارات کہِ ایکسٹرا ٹیریسٹریل لایف تہِ چھےٚ۔ واقعی ییٚمہِ ساتہٕ أسۍ انشاءاللہ قرآن پاکٮ۪ن تِمن مقاماتن واتو، تَمہِ ساتہٕ سپدِ تَمِچ نشاندہی کہِ یِمن کائنات کٮ۪ن مُختٔلِف حِصن منٛز تہِ چھِ جاندار مخلوٗقات اللہ تعالیٰ ہن پھٲلٲومٕتۍ، یِم زَن خۄداے سٕنٛز بندگی کران چھِ۔ تہٕ قرآن شریٖفُک بُنیٲدی تصوُر چھُ یہِ کینٛژھا یَتھ دُنیاہَس منٛز چھُ، چاہے کُلۍ، پہاڑ، یعنی پہاڑ، کنہِ چھِ یا سیار تہٕ ستارٕ چھِ، بے جان چیٖز، یِم تہِ چھِ خۄداے سٕنٛدۍ تخلیٖق تہٕ مخلوٗق۔ تہٕ کُلۍ کٔٹۍ، نباتات چھِ یا حیوانات چھِ یا اِنسان چھِ یا جِن چھِ یا ملائک چھِ یا باقٕے مخلوٗقات چھِ، تِم تہِ چھِ یِم اللہ تعالیٰ سٕنٛدۍ مخلوٗقٕے تہٕ تخلیٖقٕے۔ سیار تہٕ ستارٕ تہٕ کہکشان چھِ کرورن تہٕ اربن منٛز، یِم تہِ چھِ مخلوٗقٕے تہٕ تخلیٖق کٔرمٕتۍ اللہ تعالیٰ نٕے۔ تہٕ سٲری چھِ مخلوٗق، خالق چھُ اَکوے، سُہ گوٚو اللہ تعالیٰ، ییٚمۍ زَن یِم سٲری چیٖز تخلیٖق کٔرۍ۔ تخلیٖقٕے یٲتۍ نہٕ کینٛہہ، بلکہِ رۄب، سُہ چھُ، تٔمۍ کٔرۍ یِم بنٲوِن تہِ تہٕ چلاوان تہِ چھُ یِم کائناتُک نظام۔ اس لیے چھِ لٲزمی طور زِ بندگی گژھِ خالقہٕ سٕنٛزٕے کرنہٕ، مخلوٗق کتھ چھِ بندگی لایق؟ اگر کانٛہہ ملائکن ہٕنٛز بندگی کرِ، تِمن برونٛٹھ کُن جُکہِ، سُہ گوٚو مخلوٗق پرستی، تِکیٛازِ ملائک چھِ اللہ تعالیٰ سٕنٛز مخلوٗق۔ یِتھے پٲٹھۍ کرِ اِنسان اللہ تعالیٰ ہَس بغٲر بیٚیہِ کٲنٛسہِ کُن تہِ جُکاوِ سر، یا تٔمۍ سٕنٛز ربوبیت کرِ تسلیٖم، یا تٔمِس کُن کرِ منسوٗب الٰہی صفات، تہٕ سُہ چھُ قرآن پاک کِس بُنیٲدی نظریَس سۭتۍ ٹکراوان۔ تہٕ یَتھ ابتداہَس منٛز چھِ یِہوٚے کَتھ یِوان بیان کرنہٕ کہِ یا ایھا الناس، اے اِنسانو، اعبدوا ربکم۔ تہٕ ییٚتنَس چھِ گۄڈٕنِچ اَکھ کَتھ واضح گژھان، سُہ گوٚو یا ایھا الناس ؤنِتھ کوٚر قرآن شریٖفَن ابتدٲیی مرحلَس منٛز یہِ حقیٖقت واضح۔ یہِ قرآنُک پیغام چھُنہٕ کُنہِ خاص قبیٖلَس خٲطرٕ، کُنہِ خاص مُلکہٕ خٲطرٕ یا وطنہٕ خٲطرٕ یا کُنہِ خاص زمانہٕ خٲطرٕ کینٛہہ تہِ یا وقتہٕ خٲطرٕ کینٛہہ تہِ، بلکہِ قرآن شریٖفُک پیغام چھُ آفٲقی۔ یا ایھا الاعراب آو نہٕ، عربہٕ کٮ۪ن لُکن آو نہٕ خطاب کرنہٕ، مکہ کٮ۪ن تہٕ مدیٖنہٕ کٮ۪ن چھُنہٕ خطاب کران قرآن شریٖف۔ اگرچہِ ابتدٲیس منٛز گۄڈٕنِکِس مرحلس پٮ۪ٹھ قرآنُک پیغام تِمنٕے تام واتناونہٕ آو، مگر قرآن پاکن کٔر ابتدٲیی مرحلس منٛز یہِ حقیٖقت عیاں زِ قرآنُک پیغام چھُ تمام عالمِ انسانیت خٲطرٕ۔ اس لیے آو وننہٕ، یا ایھا الناس، اے انسانو، اے بنی نوع انسان۔ تَمیُک مطلب گوٚو قرآنُک مُخاطب چھِ رسول اکرم صلی اللہ علیہ وسلم، نبوت چھِ حاوی زمانہٕ مکان کیو قیودو نِش بالاتر، تمام اقوامن خٲطرٕ، تمام انسانن خٲطرٕ، بیٚیہِ تمام زمانن خٲطرٕ تہٕ قیامتس تامتھ حاوی۔ کہ یا ایھا الناس، اے انسانو، سُہ پیغام کیٛاہ چھُ اسلامُک بُنیٲدی؟ اعبدوا، بندگی کٔرِو، یعنی خۄدا کٔرِن حاکم تہٕ مالک تسلیٖم تہٕ تٔمۍ سٕے برونٛٹھ کَنہِ سپدِو سربہِ سجوٗد، تِکیٛازِ سُے یوت چھُ خالق، باقٕے سٲری مخلوق۔ تہٕ یا ایھا الناس، اے انسانو، اعبدوا، بندگی کٔرِو۔ تہٕ اَمہِ پتہٕ آو، یہِ چھُ قرآن شریٖفُک خاص انداز زِ قرآن شریٖف چھُ حُکُم کانٛہہ کران تہٕ حُکمہٕ کِس حقس منٛز چھُ سُہ دلائل تہِ دِوان۔ نتہٕ اللہ تعالیٰ ہن کوٚر یہِ حُکُم، اللہ تعالیٰ ہس چھُنہٕ حاجت پننِس حُکمہٕ کِس حقس منٛز دلیٖل دِنۍ، کیٛازِ کانٛہہ چیٖز کٔرِو، پتہٕ کیٛازِ چھُ کرُن۔ مگر چوٗنٛکہِ قرآن پاکُک پیغام چھُ انسانن خٲطرٕ، تاکہِ انسانن ہٕنٛدۍ ذہن گژھن مطمئن سپدٕنۍ قرآن شریٖف کٮ۪ن بُنیٲدی احکاماتن متعلق، اس لیے چھُ قرآن شریٖفُک اکھ منفرد انداز کہِ سُہ چھُ کُنہِ چیٖزُک حُکُم کران، تَمہِ پتہٕ تَمہِ حُکمہٕ کِس حقس منٛز چھُ دلائل تہِ دِوان کہِ اگر تُہۍ، یا ایھا الناس اعبدوا، اے انسانو، تُہۍ کٔرِو بندگی۔ اَمہِ پتہٕ کیٛازِ کرِ بندگی؟ انسان سُنٛد خیال، کیٛازِ کرٕ بہٕ تٔمۍ سٕے جُکہٕ، کیٛازِ تٔمِس؟ قرآن شریٖفن دیُت جواب، اعبدوا ربکم، تِکیٛازِ سُہ چھُ تُہُنٛد بناون وول تہِ، تۄہہِ کھیاون وول تہِ، چاون وول، تُہُنٛد رزقُک بندوبست کرن وول، زٔمیٖن تہِ بناون وول، آسمان تہِ بناون وول، تہٕ آسمان پٮ۪ٹھ بٲرِش برساون وول تہِ، تَمہِ بٲرشہِ ہٕنٛدِ مدتہٕ زٔمیٖن منٛز رزق فراہم کرن وول تہِ سُے۔ اس لیے پزِ بندگی، گوٚو قرآن شریٖفن کوٚر حُکُم، بندگی کٔرِو خۄداے سٕنٛز۔ کیٛازِ؟ تِکیٛازِ سُہ چھُ تُہُنٛد الذی خلقکم، تٔمی چھِنو تُہۍ بنٲومٕتۍ۔ یہِ آیہِ دلیٖل اتھ حقس منٛز دِنہٕ۔ یُس خالق آسہِ، تٔمۍ سٕنٛزٕے یٲژ گژھِ بندگی کرنہٕ۔ یُس مخلوق آسہِ، مخلوق سٕنٛز بندگی کتہِ سپدِ؟ کِتھ پٲٹھۍ چھِ مُمکِن سپدِتھ؟ یا ایھا الناس، اے انسانا، اعبدوا، بندگی کٔرِو تُہۍ، ربکم، پننِس پروردگار سٕنٛزٕے، ییٚمۍ زن رب گوٚو، یُس بناون وول تہِ چھُ تہٕ چلاون وول تہِ، پرورش کرن وول تہِ تہٕ پالن ہار چھُ، انسان سٕنٛز سٲری ضروٗریات پوٗرٕ کرن وول چھُ، پیدٲیشہِ پٮ۪ٹھ مرنس تام ہوا یُس أسۍ ٹنہٕ واد چٮ۪وان چھِ، زٮ۪نہٕ برونٛٹھٕے تٔمۍ سٕنٛدِ رزقُک بندوبست ماجہِ ہٕنٛدِس چھاتہِ منٛز پٲدٕ کران۔ بوٚڑ پہنتھ گوٚو تہٕ زٔمیٖنہِ منٛز غذٲیی اجناس، سبزی تہٕ حیوانات یِم زن سُہ کھٮ۪وان چھُ، یِہنٛدِ ذٔریعہٕ تٔمِس ہر کانٛہہ چیٖز، وِٹامِن تہِ، کاربوہایڈریٹ تہِ، پروٹیٖن تہِ، تہٕ باقٕے یِم زن تٔمِس ضروٗرت، کیلشیم تہٕ پوٹیشیم تہٕ باقٕے چیٖز ضروٗرت چھِ، تِم سٲری چیٖز فراہم، تَمہِ خزانہٕ ہٕنٛدۍ خزانہٕ چھِنس فراہم کٔرمٕتۍ۔ تہٕ قرآن شریٖف دلائل دِوان، یا ایھا الناس، اے انسانو، اعبدوا، بندگی کٔرِو تُہۍ، ربکم، پننِس پروردگار سٕنٛز، تِکیٛازِ تٔمِس بغٲر چھُنہٕ عبادتس لایق کٕہٕنۍ۔ الذی خلقکم، تِکیٛازِ تٔمی چھِنو تُہۍ پٲدٕ کٔرۍ، تٔمی چھِنو یِم زن تُہۍ بنٲومٕتۍ چھِنو، تخلیٖق کٔرِنو تُہۍ، تُہی یٲتۍ نہٕ، والذین من قبلکم، یِم تۄہہِ برونٛٹھ آیہِ، تُہنٛدۍ آبا و اجداد، تُہنٛدۍ مٲلۍ مٲجۍ بٕڈِ بب، اَمہِ پتہٕ تُہنٛدۍ اسلاف، یِمن منٛز اولیاء، بزرگانِ دیٖن، صحابہ تہٕ تابعین، انبیاء کرام علیہم السلام، یِم سٲری، تہٕ تَمہِ پتہٕ آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ یِم تہِ آیہِ یتھ دُنیاہس منٛز، تِم چھِ مخلوق، تِم بنٲوۍ اللہ تعالیٰ ہن۔ اس لیے اے انسانو، بندگی کٔرِو تُہۍ پننِس پروردگار سٕنٛزٕے، ییٚمۍ زن تُہۍ پٲدٕ کٔرنو۔ رب تہِ چھُو، بنٲوِو یوت نہٕ کینٛہہ تہِ، بلکہِ تُہُنٛد تربیت، پرورش تہٕ ہر کانٛہہ سامان چھُ میسر کران۔ یہِ چھُ حُکمہٕ کِس حقس منٛز دلیٖل کہِ اے انسانو، تُہۍ کٔرِو بندگی رب سٕنٛز۔ کیٛازِ کٔرِو؟ تِکیٛازِ سُے چھُ رب، سُے چھُ بناون وول، سُے چھُ چلاون وول۔ اَمہِ پتہٕ قرآن شریٖفُک انداز، ییٚمہِ ساتہٕ دلیٖل تہِ دِژٕن پننہِ دعویٰ کِس حقس منٛز، اَمہِ پتہٕ چھُ ونان، اگر تُہۍ وۄنۍ یہِ طریٖقہٕ اختیار کٔرِو، تتھ منٛز چھُ تُہُنٛدُے فٲیدٕ۔ سُہ گوٚو یِتھ پٲٹھۍ لعلکم تتقون۔ اگر تُہۍ یہِ أکسٕے خۄداے سٕنٛزِ بندگی ہُنٛد طریٖقہٕ اختیار کٔرِو، تَمہِ کُے نتیٖجہٕ سپدِ، تاکہِ تُہۍ بٔچِو، تُہۍ بٔچِو یتھ دُنیاہس منٛز بدمعٲشی نِش، بدکٲری نِش، گۄنہَن نِش، شرکہٕ نِش، بربٲدی نِش، ذلت نِش، سوٗد خٲری نِش، بے حیٲیی تہٕ بے شرمی نِش، ذلت تہٕ پشیمٲنی نِش بٔچِو تُہۍ یتھ دُنیاہس منٛز تہِ، تہٕ آخرتس منٛز تہِ بٔچِو تُہۍ پریشٲنی، پشیمٲنی تہٕ جہنم کہِ نارٕ نِش۔ تہٕ یہِ چھُ قرآن شریٖفُک انداز، حُکُم، حُکمس کِس حقس منٛز دلیٖل، دلیٖل پتہٕ اگر تِمن احکاماتن پٮ۪ٹھ عمل پیرا اکھ انسان سپدِ، تمیُک فوائد کہِ اے انسانو، بندگی کٔرِو تُہۍ پننِس پروردگار سٕنٛز، تِکیٛازِ تٔمی چھِنو تُہۍ بنٲومٕتۍ، تُہنٛدۍ آبا و اجداد اسلاف تہِ تٔمی بنٲومٕتۍ۔ تَمہِ پتہٕ تہٕ سُے چھُ تُہُنٛد رب تہِ تہٕ پروردگار تہِ۔ وۄنۍ اگر تُہۍ یہِ روِش اختیار کٔرِو، لعلکم تتقون، اَمہِ سۭتۍ سپدِ تُہۍ بٔچِو دُنیاہس منٛز تہِ، روٗزِو تُہۍ بٔچِتھ تہٕ آخرتس منٛز تہِ آسہِ تُہُنٛد بچنُک پاے یِتھ پٲٹھۍ کہِ تُہۍ سپدِو کامیاب تہٕ کامران۔ اَمہِ پتہٕ أتھۍ سۭتۍ منسلک کہِ أتھۍ عبادت کِس دعویٰ کِس حقس منٛز مزید دلائل یِوان پیش کرنہٕ۔ الذی، ییٚمۍ زن، یعنی تٔمۍ سٕے خۄداے سٕنٛز بندگی کٔرِو تُہۍ، الذی، ییٚمۍ زن، جعل لکم الارض فراشا، ییٚمۍ زن زٔمیٖن بنوو تُہنٛدِ خٲطرٕ فرش، ییٚمۍ زن زٔمیٖن بنوو تُہنٛدِ خٲطرٕ فرش، والسماء بناء، آسمان بنووُن چھت، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً، سُے چھُ آسمان پٮ۪ٹھ بٲرِش برساوان۔ فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ، اَمی بٲرشہِ ہِنٛدِ سۭتۍ چھُ سُہ زٔمیٖن منٛز تُہنٛدِ خٲطرٕ مٮ۪وَن ہٕنٛزِ شکلہِ منٛز رِزق فراہم کران۔ اس لیے ییٚمہِ ساتہٕ یِم سارے کامہِ سُے کران چھُ، فَلَا تَجْعَلُوا لِلَّهِ أَنْدَادًا، پس متہٕ بنٲوتون اللہ تعالیٰ ہس مقابل یا تٔمِس شریٖک یا تٔمِس ہمسر یا ہم پلہٕ کانٛہہ تہِ۔ وَأَنْتُمْ تَعْلَمُونَ، ییٚلہِ زن تُہۍ زانان چھِو یِم سٲری حقیٖقت کہِ تُہُنٛد بناوُن، تۄہہِ کُس بناوَن وول؟ خۄدا۔ تُہنٛدٮ۪ن اسلافن تہٕ آبا و اجدادن بناوَن وول کُس؟ اللہ تعالیٰ ہی۔ یہِ زٔمیٖن کٔمۍ بنوومُت فرش؟ اللہ تعالیٰ نٕے۔ آسمان کٔمۍ بنوومُت بطور چھت، اکھ حفاظتُک الہی انتظام؟ تٔمی خۄدایَن۔ آسمان پٮ۪ٹھ کُس بٲرِش برساوان؟ خۄداے سٕنٛدِ حُکمہٕ تہٕ اِذنہٕ سۭتۍ۔ زٔمیٖن منٛز کِتھ پٲٹھۍ رِزق فراہم سپدان؟ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ ییٚلہِ یہِ سورُے، اس لیے قرآن شریف ٲخرس پٮ۪ٹھ وَنان، فَلَا تَجْعَلُوا لِلَّهِ أَنْدَادًا، پس متہٕ بنٲوتون تُہۍ اللہ تعالیٰ ہس ہمسر یا شریٖک کانٛہہ تہِ، وَأَنْتُمْ تَعْلَمُونَ، ییٚلہِ زن تُہۍ یِم تمام حقائق زانان چھِو۔ تہٕ اَتہِ نَس چھُ وٕچھُن کہِ قرآن شریف کم دلچسپ کتھ چھُ وَنان، یہِ وٕچھِو کمہِ انداز، کُس ساینٹِفِک، یَتھ زن أسۍ آز وَنان چھِ ساینٹِفِک انداز، یعنی عقل فہم مطابق انسانس دل ذہن نشین کران أکِس انتہٲئی دلکش، دل نشین تہٕ سبق آموز تہٕ بیٚیہِ عام مشاہداتی اندازس منٛز کِتھ پٲٹھۍ بجہِ بجہِ حقائق بیان کران کہِ الَّذِي، یُس زن یہِ آیت نمبر 22 أسۍ پران چھِ، الَّذِي، سُے چھُ سُہ، یعنی اللہ تعالیٰ نے، جَعَلَ لَكُمُ الْأَرْضَ فِرَاشًا، ییٚمۍ زن یہِ زٔمیٖن بنوو تُہنٛدِ خٲطرٕ فرش، یعنی ییٚمہِ زٔمیٖن کِس بناوٹس پٮ۪ٹھ کٔرۍتو اے انسانو تُہۍ غور، یہِ کیُتھ فرشا بنوو تٔمۍ؟ یہِ، تَمیُک مطلب گوٚو زٔمیٖن کِس ساختس پٮ۪ٹھ کٔرۍتو تُہۍ غور، یہِ زٔمیٖن چھُ کیٛاہ؟ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ زٔمیٖن چھُ کیٛاہ، یہِ أسۍ چھِ وٕچھان اگر زٔمیٖن أسۍ لاگو کھنُن، زٔمیٖنس منٛز کیٛاہ چھُ؟ گۄڈٕنیتھٕے وَنہٕ بہٕ ویوٚٹھ پٲٹھۍ، زٔمیٖنس منٛز چھِ أنٛدرۍ کِنۍ کَنہِ، پَل، تَمہِ پَتہٕ چھُ شِستٕر، ترٛام، یہِ چھُ سورُے زٔمیٖن منٛزٕے نیران، شِستٕر تہِ، ترٛام تہِ، سۄن تہِ، رۄف تہِ، پیٹرول تہِ، گیس تہِ، چوٗنہٕ تہِ، غرض یِم معدنیات، اَمہِ قٕسمٕکۍ elements, calcium, sulphur, phosphorus, potassium, iodine, bromine, یا یِم زَن اَمہِ قٕسمٕکۍ أسۍ وٕچھو مُختٔلِف، یِم سٲری چیٖز کَتہِ چھِ؟ زٔمیٖنہِ منٛزٕے۔ تہٕ اَمہِ پَتہٕ وٕچھِو، قرآن شریٖف چھُ وَنان تُہۍ کٔرۍتو یہِ زٔمیٖن کِتھ پٲٹھۍ بَنوو تٔمۍ فرش۔ یعنی اگر یہِ زٔمیٖنُک پیٚٹھِم تَہہ زَن آسہِ ہے شِستُرُک، شِستُر چھُ زٔمیٖنہِ منٛزٕے، چھُ زٔمیٖنہِ تَل، یِہوٚے زَن آسہِ ہے زٔمیٖنَس پیٚٹھِم تَہہ آسہِ ہے شِستُرٕچ، تیٚلہِ کیٛاہ حال آسہِ ہے؟ تیٚلہِ کَتہِ اوس یہِ فرش اِنسانَس؟ فرش گوٚو سُہ یَتھ پٮ۪ٹھ اِنسان آرام محسوٗس کَرِ، یَتھ منٛز تُہۍ وٕنکیٚنَس قٲلیٖنَن پٮ۪ٹھ بِہِتھ چھِو، فرشَن پٮ۪ٹھ بِہِتھ چھِو۔ تَنہِ تَلہٕ کَنہِ ہیٚکہِ ماربل تہِ ٲسِتھ یا کَنہِ ٲسِتھ یا روٗڈ ٲسِتھ یا سیٖمٮ۪نٛٹ ٲسِتھ، پٮ۪ٹھٕ ییٚمہِ ساتہٕ فرش ترٛووُس، یہِ بَنیو آرام دہ، وٕشنیر ہن تہِ دِژٕن ٹھیٖک تہٕ بیٚیہِ سکوٗن تہِ کوٚرُن فراہم۔ قرآن شریٖف چھُ وَنان، یہِ چھُ زٔمیٖن کِتھ پٲٹھۍ بَنوو فرش۔ یِتھَے پٲٹھۍ شِستٕر کیٛاہ، اگر اَسہِ، مطلب، عام طور سۄن، رۄف یا پلیٹنم یا ڈایمنڈ، یِم چھِ یِوان ماننہٕ قۭمتی معدنیات۔ اگر زَن زٔمیٖنٕچ پیٚٹھِم سطح آسہِ ہے سۄنُے سۄن، تہٕ تیٚلہِ کَتہِ آسَن جاندار مخلوٗقات یَتھ دُنیاہَس منٛز؟ تیٚلہِ کَتہِ ہٮ۪کَن کُلۍ کٔٹۍ، حیوانات، نباتات تہٕ اِنسان تہٕ حیوان، باقٕے مخلوٗقات کِتھ پٲٹھۍ ہٮ۪کَن بٔنِتھ؟ تیُتُے یوت نہٕ، اگر أتھۍ منٛز، یہِ زٔمیٖنسٕے منٛز چھِ پیٹرولِیَمٕکۍ ذخیٖرٕ تہٕ پیٹرولِیَمٕکۍ سمندر چھِ زٔمیٖنہِ منٛز۔ تہٕ تِم ٲسۍ پیٹرول زَن آسہِ ہے پٮ۪ٹھ کَنہِ، آبہٕ بجایہِ آسہِ ہے پیٚٹھمِس سطحس پٮ۪ٹھ پیٹرول، تیٚلہِ کیٛاہ حال آسہِ ہے تہٕ نار تہٕ حالت کیٛاہ آسہِ ہے زٔمیٖن ہٕنٛز؟ تِکیٛازِ قرآن چھُ وَنان، اَتھ پٮ۪ٹھ کٔرۍتو غور، سُے چھُ سُہ خۄدا ییٚمۍ زَن زٔمیٖن بَنوو تُہٕنٛدِ خٲطرٕ فرش۔ یہِ زٔمیٖن کیُتھ فرشا چھُ، ییٚمہِ ساتہٕ أسۍ زٔمیٖنَس منٛز وَسان چھِ، بۄن کُن کھَنان کھَنان چھِ، یوٗتاہ أسۍ بۄن وَسو، تیوٗتاہ چھُ زٔمیٖن ہُنٛد ٹیمپریچر ہاے گژھان، تیوٗتاہ چھُ ہُران۔ 200 ڈگری سینٹی گریڈ چھُ زٔمیٖنَس منٛز ٹیمپریچر، 200 degree centi grade. ییٚتہِ چھُ کٔشیٖرِ منٛز اَسہِ بسا اوقات گژھان ٹیمپریچر 30 یا 32 ڈگری، تہٕ أسۍ چھِ پَلو ژَٹنَس پٮ۪ٹھ واتان۔ بیٚیہِ چھِ وَنان، یوٗت گرم چھُنہٕ وٕنیُک تام وٕچھمُتُے اَسہِ زانٛہہ۔ تہٕ نیٚبرِمٮ۪ن مُلکَن منٛز 40، 42، 45 گژھان تہٕ طوٗفان چھُ وۄتھان۔ یہِ زٔمیٖنہِ بۄن ییٚمہِ ساتہٕ أسۍ کھَنُن لاگو، 200 ڈگری سینٹی گریڈ چھُ ٹیمپریچر۔ بیٚیہِ وَسو بۄن، زٔمیٖنَس کُن کھَنان کھَنان، تَتھ چھُ 500 ڈگری سینٹی گریڈ ٹیمپریچر۔ تَمہِ بۄن وَسو، 1000 ڈگری سیلسیس ٹیمپریچر۔ تَمہِ بۄن تہِ وَسو، 2000، 2200، 2500 ڈگری سیلسیس۔ یوٚت نہٕ سا أسۍ زٔمیٖن کِس سینٹرس واتو، یہِ چھِ بال، زٔمیٖن چھِ اکھ بال، ییٚمہِ ساتہٕ اَمہِ کِس منٛزس واتو، تَتہِ چھُ تقریٖباً 4500 ڈگری سینٹی گریڈ یا سیلسیس ٹیمپریچر۔ یہِ کیُتھ نار چھُ؟ مگر یہِ نار أنٛدرۍ کِنۍ، پٮ۪ٹھ کَنۍ کیٛاہ چھُ؟ پٮ۪ٹھ کَنۍ چھُ اکھ فرش، گرٛیٖن کارپٮ۪ٹ بِچھومُت اللہ تعالیٰ ہن۔ اللہ تعالیٰ وَنان، یہِ ؤنۍ تو، اَمہِ نارُک اثر کونہٕ یَتھ زٔمیٖن لگان کِہیٖنۍ؟ حرارت محسوٗس گژھان أنٛدرۍ کِنۍ نارٕ علاوٕ، نارٕ علاوٕ أنٛدرۍ کِنۍ تہٕ نٮ۪بر پٮ۪ٹھ چھِ فرش اکھ۔ بِچھِتھ۔ تہٕ قرآن شریف ونان دعوت أمۍ سٕے، یہِ کٔمۍ کوٚر؟ یہِ بنوو کٲنٛسہِ ساینس دانن؟ یہِ بنووا دُنیہکیو انسانو رٔلِتھ مِلِتھ؟ یہِ کٔمۍ کوٚر؟ امہِ پتہٕ أتھۍ زٔمیٖنہِ منٛز وٕچھان چھِ أسۍ اکہِ طرفہٕ پیٹرولٕکۍ سمندر، تقریباً 125 ؤری ووت انسانس زٔمیٖنہِ منٛز پیٹرول کڑان۔ دۄہس چھُ لچھِ بٔدۍ بیرل پیٹرول چھُ یِوان زٔمیٖنہِ منٛز کڑنہٕ۔ گوٚو تمیُک مطلب گوٚو، یِتھ پٲٹھۍ زٔمیٖن کِس پیٚٹھمِس سطحس پٮ۪ٹھ أسۍ وٕچھان چھِ، چھُ واریاہ یہِ سمندر، ستھ سمندر، بحرِ ہند، بحر الکاہل، بحرِ منجمد شمالی، بحرِ منجمد جنوبی تہٕ باقٕے سمندر چھِ، بحرِ اٹلانٹک، مختلف سمندر۔ یِتھے پٲٹھۍ چھِ زٔمیٖنس تلہٕ پیٹرولٕکۍ سمندر۔ اکہِ طرفہٕ چھِ پیٹرولٕکۍ سمندر أتھۍ زٔمیٖن منٛز، یُس زن أسۍ کڑان چھِ پتہٕ پمپو ذٔریعہٕ کھالان، دۄہے کڑان۔ تہٕ أتھۍ زٔمیٖنس منٛز چھُ نار، مےٚ ووٚن تۄہہِ کوتاہ نار چھُ، 200 ڈگری، 500 ڈگری، 1000، 1500، 2000، 3000، 4000 ڈگری سیلسیس ٹیمپریچر۔ مگر اتھ پیٹرول کٮ۪ن سمندرن چھُنہٕ زانٛہہ نار لگان کینٛہہ۔ یہِ انسولیشن کیٛاہ چھِ پانہٕ ؤنۍ؟ امی زٔمیٖنہِ منٛز گیس أسۍ کڑان، یُس زن أسۍ LPG، liquefied petroleum gas, پنٕنٮ۪ن کچنن منٛز رننہٕ پاکنہٕ خٲطرٕ استعمال کران چھِ، سُہ چھُ زٔمیٖنس منٛز ذخیرٕ، کرور بٔدۍ ارب بٔدۍ مکعب فُٹ، مگر نار چھُنہٕ زانٛہہ لگان۔ تہٕ قرآن چھُ ونان، یہِ زٔمیٖن، سُے چھُ سُہ خۄدا، ییٚمۍ زن یہِ زٔمیٖن بنوو تُہنٛدِ خٲطرٕ حیرت انگیز آرام دہ فرش۔ امہِ پتہٕ اتھ زٔمیٖنہِ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ انسان روزان، انسان کِتھ پٲٹھۍ چھُ آرام کِس اندازس منٛز پکان، تھوران، پھیران، تھوران، تہٕ اورٕ یورٕ چھُنہٕ لاینہٕ یِوان، نتہٕ چھِ زٔمیٖن اکھ بال۔ زٔمیٖن چھِ، مٲنۍ تو یتھ کمرس منٛز چھِ أسۍ، کمرٕ، مٲنۍ تو یہِ چھُ کاینات، أتھۍ کایناتس منٛز اکھ بال بٔڑ الوٕنٛز۔ کانٛہہ بال، اگر أسۍ پلاسٹک بال تُلۍ تو تُہۍ وٕنۍ اتھس منٛز پننٮ۪ن کمرن منٛز، تمہِ پتہٕ تھٲیتو یِتھ منٛز، یہِ ہیٚکیٛاہ دٔرِتھ اتنس؟ پلاسٹک، تتھ کٔژ تام گرام وزن۔ زٔمیٖن ہُنٛد وزن کوتاہ چھُ؟ زٔمیٖن ہُنٛد وزن چھُ، یُس زن بال چھِ زٔمیٖن، یہِ چھُ ہوا یتھ لٹکِتھ، امیُک وزن چھُ تقریباً 600 بِلین ٹریلین ٹن۔ سُہ گوٚو 600 ارب کھرب ٹن، میٹرک ٹن چھُ وزن اتھ بالہِ۔ نہ چھُس تلہٕ کانٛہہ تھم یتھ پٮ۪ٹھ یہِ استاد آسہِ، نہ چھَس دٔچھِنۍ کھوورۍ کانٛہہ رز ییٚمہِ سۭتۍ یہِ گٔنٛڈِتھ آسہِ ہے زٔمیٖن، نہ چھَس پٮ۪ٹھٕ کانٛہہ ہانکل، ہوہَس منٛز لٹکِتھ یِہوٚے گردش کران۔ تہٕ یہِ کُن یِوان لاینہٕ اورٕ یورٕ۔ اگر یہِ نہٕ پلاسٹک بال یی نہٕ اورٕ یورٕ، ہیٚکہِ نہٕ دٔرِتھ ہوہَس منٛز، یہِ زٔمیٖن کِتھ پٲٹھۍ دٔرِتھ؟ قرآن شریف وَنان اَتھ پٮ۪ٹھ کٔرۍتو غور۔ تیُتُے یوت نہٕ، زٔمیٖن چھِ أسۍ وَنان واٹر بال، تِکیٛازِ زٔمیٖن منٛز چھُ تہٕ پَتہٕ زٔمیٖن پٮ۪ٹھ، ییٚتہِ چھُ زٔمیٖن پٮ۪ٹھ 12 آنہٕ آبٕے، ژورَے آنہٕ چھِ خۄشکی۔ یِم زَن أسۍ وٕچھان دُنیہٕکۍ مُلک، 210 مُلک چھِ وٕنکیٚس دُنیاہَس منٛز آیڈینٹِفاے گٔمٕتۍ، تہٕ تِم چھِ صرف ژورَے آنہٕ، نَتہٕ چھُ سمندرن ہُنٛد آب یُس چھُ، سُہ چھُ تقریباً 12 آنہٕ۔ گوٚو آب چھُ سٲرسٕے، یہِ چھِ واٹر بال، یِہوٚے واٹر بال چھِ نَژان، زٔمیٖن ما چھِ أکسٕے جایہِ، یہِ چھُ نَژان۔ اَتھ چھِ ترٛےٚ سپیٖڈ، اَکھ سپیٖڈ چھَس 1600 کِلوٗمیٖٹر پٔر آور، ییٚمہِ سۭتۍ دۄہ تہٕ راتھ بَنان چھِ، یِتھ پٲٹھۍ نَژان أکسٕے جایہِ، اَمہِ سۭتۍ دۄہ تہٕ راتھ بَنان۔ بیٛاکھ سپیٖڈ چھَس 69200 کِلوٗمیٖٹر پٔر آور أکِس گھنٹَس، سۄ چھِ بیٛاکھ سپیٖڈ، ییٚمہِ سۭتۍ زٔمیٖن نَژان چھُ آفتابَس أنٛدۍ أنٛدۍ، تَمہِ سۭتۍ چھُ موسم تبدیٖل گژھان۔ ترٛیٚیِم سپیٖڈ تہِ چھِ 102000 کِلوٗمیٖٹر پٔر آور، سۄ چھِ ترٛیٚیِم سپیٖڈ بیٛاکھ۔ مگر اَمہِ پَتہٕ چھُنہٕ آبہٕ قطرٕ چھَکنہٕ یِوان۔ اَتھ چھِ مِثال وَنان، یِتھ پٲٹھۍ لۄکچارَس أسۍ ٲسۍ گِنٛدان، بَچہِ آز تہِ گِنٛدان واٹر بال۔ بال چھِ تَتھ آسان آب منٛز، تَمہِ پَتہٕ ٲس تَتھ آسان نایلان رَزا ہِش، اَمہِ پَتہٕ ٲسۍ نَژناوان۔ تہٕ یِتھَے پٲٹھۍ چھُ زٔمیٖن تہِ نَژان، مگر تَتھ واٹر بال تہٕ یَتھ زٔمیٖن چھِ اَکھ بُنیٲدی فرق۔ تَتھ واٹر بال یۄس ٲسۍ نَژان، تَتھ اوس نہٕ آب یِوان چھَکنہٕ کِہیٖنۍ۔ کیٛازِ؟ تِکیٛازِ تَتھ چھُ نیٚبٕرۍ کِنۍ کَوَر۔ أسۍ اگرے گِلناوون تہِ، آب چھُ أنٛدٕرۍ، نیٚبٕرۍ چھُ کَوَر۔ اس لیے یی نہٕ چھَکنہٕ، بیٚیہِ رفتار تہِ کۭژاہ آسہِ اَتھٕ سۭتۍ گِلناونہٕ سۭتۍ۔ مگر یُس یہِ زٔمیٖن چھُ، یہِ چھُ رِوٲرٕس۔ اَتھ زٔمیٖنہِ چھُ نیٚبٕرۍ آب، سمندر چھُ سٲری نیٚبٕرۍ، چھِ بال ییٚتنَس، نیٚبٕرۍ کِنۍ چھُ سمندر سٲرسٕے، 12 آنہٕ آبٕے۔ تہٕ کَوَر چھُ أنٛدٕرۍ کِنۍ، یِہوٚے چھُ نَژان 100000 کِلوٗمیٖٹر پٔر آور رفتار سۭتۍ نَژان، 1600 کِلوٗمیٖٹر تہٕ 69200 کِلوٗمیٖٹر پٔر آور سۭتۍ نَژان، مگر اَکھ آبہٕ قطرٕ چھُنہٕ چھَکنہٕ یِوان، کانٛہہ اِنسان چھُنہٕ چھَکنہٕ یِوان۔ ییٚتہِ اگر أسۍ سایکل تھاوون سٹینڈَس پٮ۪ٹھ لٲگِتھ، تَمہِ پَتہٕ پَکناوو تَتھ پیڈل، تَمہِ پَتہٕ زَن لَگاوو تَتھ کَنہِ پھوٚل، سُہ کَنہِ پھوٚل کوٚت یی چھَکنہٕ؟ تہٕ زٔمیٖن کوٗتاہ تیز رفتار سۭتۍ چھُ پَکان، تہٕ اِنسان چھُ اَتھ پٮ۪ٹھ، مگر أسۍ چھِنہٕ یِوان چھَکنہٕ کینٛہہ تہِ۔ أسۍ اِنسان چھِنہٕ یِتھ پٲٹھۍ زَن تۄہہِ محسوٗس گژھان، تُہۍ چھِو بِہِتھ، زٔمیٖنَس کُن چھُ کھۄر، تُہۍ چھِو بِہِتھ، اس لیے یِوان نہٕ اورٕ یورٕ لاینہٕ کینٛہہ تہِ۔ حقیٖقی پوزِشن چھِ اِنسان سٕنٛز یَتھ زٔمیٖنہِ پٮ۪ٹھ کہِ دیوارَس پٮ۪ٹھ چھُ تۄہہِ کھۄر، نٮ۪بَر کُن چھُو اَلوٕنٛدۍ۔ یہِ وٕچھتو تُہۍ گلوب، اگر تۄہہِ گرن منٛز آسہِ، وٕچھِو تُہۍ تُہنٛز پوزِشن کیٛاہ چھِ۔ مگر اَمہِ پتہٕ چھُنہٕ یِوان اِنسان چھکنہٕ۔ کیازِ؟ زٔمیٖن چھےٚ گریوِٹی، یُس زن پانس کُن کھینٛچان چھُ ہر کُنہِ چیٖزس۔ نیٚبرِم چھُ 1600 کِلوٗمیٖٹر ؤلِتھ زٔمیٖنس أنٛدۍ أنٛدۍ ہوہُک گِلاف، یُس زن أمِس ہوہُک دباو چھُ، ایٹماسفیرک پریشر، یُس نہٕ أمِس اورٕ یورٕ چھکنہٕ دِوان چھُ۔ قرآن شریف چھُ وَنان، یِمن دِژ مےٚ کینٛہہ معموٗلی مثال۔ اَمی زٔمیٖن منٛز خوراک، رِزق، ہر کُنہِ قٕسمٕچ زٔمیٖن منٛز چھُ کیلشیم، سلفر، فاسفورس، پوٹیشیم، یِہوٚے چھُ رِزق یُس زن اِنسانس کھیوٚن چھُ۔ اکھ طریٖقہٕ اوس، اکھ اِنسان کھیٚیہِ ہا میٚژ تہٕ کھیٚیہِ ہا، پتہٕ دَپو، ژٕ کیٛاہ اوس یہِ رابطہٕ میٚژ کھٮ۪وان، زیان کیٛازِ چھِ ٲٹِتھ کھٮ۪وان؟ سُہ وَنہِ تورٕ، نہ، أتھۍ میٚژِ منٛز چھُنہ کیلشیم تہِ، سلفر تہِ، فاسفورس تہِ، وِٹامِن تہِ، پوٹیشیم تہِ، مےٚ چھُ یہِ ضروٗرت۔ تٔمِس اِنسانس کیٛاہ حال سپدِ؟ کھٮ۪وان چھِ أسۍ حقیٖقتاً تی، مگر وٕچھِو کَمہِ طریٖقہٕ۔ یِمے calcium, sulphur, phosphorus, potassium, iodine, protein تہٕ باقٕے چیٖز چھِ کُلۍ زٔمیٖنَس منٛز ییٚمہِ ساتہٕ أسۍ بیول وَوو، تِم چھِ اَتھ کَڑان زٔمیٖن منٛز یِمَن سارنٕے اجزاہَن، تٔتھۍ بَناوان مٮ۪وٕ تہٕ پھل یا سبزی۔ أسۍ کھٮ۪وان یِہوٚے کیلشیم، سلفر واتان سٲنِس جسمَس منٛز۔ وٕچھِو کَمہِ طریٖقہٕ، رِفاینڈ طریٖقَس منٛز، مِلاوٹہٕ بغٲرٕے۔ تہٕ قرآن شریف وَنان، اَتھ پٮ۪ٹھ کٔرۍتو غور، الذی جعل لکم الارض فراشا، سُے چھُ سُہ خۄدا ییٚمۍ زَن زٔمیٖن بَنوو تُہٕنٛدِ خٲطرٕ فرش۔ والسماء بناء، یِتھَے پٲٹھۍ یہِ دیُت مےٚ مۄختصر تجزیہ، نَتہٕ چھُ یَتھ آیہِ کریٖمَس تقریٖباً اَسہِ تیٚلہِ رٮ۪تَس تشریح کَرٕنۍ، توتہِ گژھِ نہٕ تشریح کینٛہہ تہِ۔ والسماء بناء، تٔمی بَنوو یہِ آسمان پٮ۪ٹھ چھت۔ آسمان چھت بناونُک مطلب گژھِ یی نہٕ۔ قرآن شریف چھُنہٕ کُنہِ جایہِ تہِ وَنان کہِ آسمان چھُ پٮ۪ٹھٕ کنہِ ترٛاموٗ یا شیٚستٕر یا سۄنہٕ سُنٛد کانٛہہ ٹھانٛڈٕ یا پَش چھُ پٮ۪ٹھٕ کنہِ۔ نہ، یہِ چھُ تَمہِ چھت چھُنہٕ، مگر چھتٕچ کٲم چھُ دِوان۔ آسمان کیٛاہ گوٚو بیٚیہِ، یہِ گژھِ یاد تھاوُن۔ قرآن مُطٲبِق گوٚو آسمان، ییٚمہِ ساتہٕ أسۍ زٔمیٖن پٮ۪ٹھ اِستادٕ روزو، بۄن کُن کرو نظر، یہِ کھۄرن تل کُن اَسہِ بوزنہٕ یی، سُہ گوٚو زٔمیٖن۔ یہِ یِتھ پٲٹھۍ ہیوٚر کُن نظر کٔرِتھ یی، سُہ گوٚو سورُے آسمان۔ آسمان گوٚو یہِ ایٹماسفیئر تہِ، آسمان گوٚو خلا تہِ، آسمان گٔے زوٗن تہِ، آفتاب تہِ، سیار تہِ، ستارٕ تہِ، کہکشان تہِ، سٲرسٕے چھُ قرآن شریف وَنان اِکوَٹہٕ لفظِ آسمان۔ تہٕ اللہ تعالیٰ چھُ سُے ییٚمۍ زَن بَنوو زٔمیٖن تُہٕنٛدِ خٲطرٕ فرش، پٮ۪ٹھٕ بَنووُن آسمانُک چھت۔ تہٕ یہِ کوتاہ چھُ آسمانُک اکھ چھت؟ وۄنۍ یہِ تہٕ مثال، اگر چھتچی مثال دِمہٕ، بہٕ دِمہٕ مۄختصرٕے مثال، تِکیٛازِ وقتٕچ تنگی سپدِ ہیٚکہِ نہٕ، نَتہٕ گوٚژھ اَتھ آسُن رٮ۪تہٕ واد ایکسپلین کرنہٕ خٲطرٕ۔ کہِ أسۍ چھِ وٕنکیٚنَس کمرن منٛز چھِو تُہۍ تہِ بِہِتھ، اگر یہِ پَش آسہِ ہا نہٕ پٮ۪ٹھٕ، تیٚلہِ کیٛاہ حال سپدِ؟ تَمیُک نتیٖجہٕ سپدِ نیٚبٕرۍ یِہَن کَنہِ، کَنہِ پھوٚل پیوٚو، سُہ پیٚیہِ اَسہِ کَلَس پٮ۪ٹھ۔ جانوَر چھِ وٕڑان رٮ۪کہٕ یا کانٛہہ گنٛدگی، سۄ پیٚیہِ اَسہِ۔ شیٖن یا روٗد پیوٚو، سُہ یی اَسہِ، أسۍ نہٕ محفوٗظ کینٛہہ۔ أسۍ چھِ مکانَن پَش دِوان، تالو دِوان، چھَت دِوان، تاکہِ یِمو بیروٗنی آفتو نِش محفوٗظ روزنہٕ خٲطرٕ۔ قرآن شریٖفَن ووٚن یِتھَے پٲٹھۍ، چھُ آسمان تۄہہِ اَکھ مثلِ چھَت بنٲومٕژ، اَکھ ایٹماسفیرِک اَکھ گِلاف بنٲومٕژ پٮ۪ٹھٕ کَنہِ، یُس زَن تۄہہِ بطور چھَت اَکھ فراہم کران چھُ۔ تَمچہِ مثال دِمہٕ بہٕ زٕے تۄہہِ۔ اَکھ مثال گٔے یہِ کہِ آسمانہٕ پٮ۪ٹھ چھِ، آفتابہٕ پٮ۪ٹھ چھِ یِوان روشنی۔ آفتاب چھُ زٔمیٖنہِ پٮ۪ٹھٕ 15 کرور کِلوٗمیٖٹر دوٗر۔ اَمہِ آفتاب پٮ۪ٹھ چھِ یِوان لایٹ، سۄ چھِ زٔمیٖنہِ کُن۔ تَمی زٔمیٖن سۭتۍ چھِ أسۍ، تَمی روشنی سۭتۍ چھِ أسۍ زِندٕ۔ تَتھ چھِ وَنان سولر انرجی۔ تَمی سۭتۍ چھُ اِنسان تہٕ کُلۍ کٔٹۍ تہٕ حیوان زِندٕ۔ اگر نہٕ سُہ آفتابٕچ روشنی آسہِ، تیٚلہِ ہیٚکہِ نہٕ زٔمیٖن پٮ۪ٹھ زِندگی أکِس سیکنڈَس تہِ ٲسِتھ۔ مگر ییٚلہِ آفتابٕچ روشنی یِوان چھِ زٔمیٖنہِ کُن، اَتھ منٛز چھِ کینٛہہ مُضِر حِصہٕ تہِ روشنی منٛز۔ تِمَن چھِ أسۍ وَنان الٹرا وایلیٹ ریز تہٕ بیٚیہِ انفرا ریڈ ریز۔ یِم تہِ چھِ آفتاب منٛز نیران۔ اگر یِم زٔمیٖنَس کُن واتَن، یِم چھِ اِنسانَس خٲطرٕ تکلیٖف دہ۔ تہٕ یِم چھِ اِنسانَس، حیوانَن تہٕ کُلٮ۪ن کَٹٮ۪ن خٲطرٕ تہِ واتناوان سٮ۪ٹھاہ دَدار تہٕ نۄقصان، بٮ۪مارِ پھٔہلاوان، تباہ کران۔ تہٕ یُس زَن قرآن شریٖفَن ووٚن، مےٚ بنوو آسمان تُہٕنٛدِ خٲطرٕ چھت، یہِ ایٹماسفیئر بنووُن أنٛدۍ أنٛدۍ اکھ فضا، ییٚمہِ ساتہٕ یِم آفتابٕچ روشنی یِوان چھِ، اَتھ چھُ پٮ۪ٹھٕ کنہِ، اَتھ زٔمیٖن چھُ ییٚتنَس، اَتھ چھُ پٮ۪ٹھٕ أنٛدۍ أنٛدۍ یہِ ؤلِتھ گِلاف ایٹماسفیئرٕچ۔ ییٚمہِ ساتہٕ آفتابٕچ روشنی واتان چھِ اَتھ زٔمیٖنہِ قریٖب ہٮ۪وان چھِ واتُن، پٮ۪ٹھٕ کَنہِ چھُس اکھ چھت ہیوٗ زَن، سُہ چھُ اَتھ بطورِ فلٹر اکھ چھٲنۍ لاگان، یۄس لایٹ اِنسانَس ضروٗری چھِ، زٔمیٖنَس منٛز یۄس ضروٗری چھِ، تَتھ لایٹہِ چھُ دِوان بۄن کُن وَسنہٕ۔ یۄس انفرا ریڈ تہٕ الٹرا وایلیٹ مُضِر، آفتاب تہٕ روشنی منٛز کینٛہہ مُضِر اثرات چھِ، تِمن چھُ واپس دِوان دٲرِتھ، تِمن چھُ رِفلیکٹ کران واپس، تِمن چھُنہٕ دِوان زٔمیٖن کُن پکنہٕ کینٛہہ تہِ۔ یہِ چھُ بطورِ چھت۔ تہٕ وٕنکیٚنس چھِ أسۍ وٕچھان دُنیاہَس منٛز چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ، یُس زَن وٕنکیٚس انڈسٹریلایزیشن گژھان چھِ، کارخانہٕ چھِ بَنان، دُہ چھُ کھسان، گاڑٮ۪ن ہُنٛد آٹوموبایل پولیوشن، دُہ چھُ کھسان، یا باقٕے کاربن ڈاے آکسایڈ، کاربن موناکسایڈ، یہِ چھُ وٕنکیٚس ڈینجرس۔ ییٚمہِ ساتہٕ یہِ ہیوٚر کُن کھسان چھُ، یہِ چھُ اَتھ، تِکیٛازِ اَتھ ایٹماسفیئرس پٮ۪ٹھ کَنہِ اَکھ لیَر، تَتھ چھِ وَنان اوزون لیَر، سُے چھُ اَتھ فلٹر۔ سُہ چھُ اتھ باقٕے مُضِر چیٖزن واپس چھکان، الٹرا وایلیٹ انفراریڈ ریزن۔ یُس آز کل أسۍ دُہ پٲدٕ کران چھِ ییٚتہِ، سُہ چھُ اتھ اوزوٗنس گٔدۍ کران، یتھ ونان چھِ پنکچر کران۔ تمیُک نتیٖجہٕ سپدان چھُ کہِ الٹرا وایلیٹ تہٕ انفراریڈ ریز ہٮ۪ژن زٔمیٖن کُن وسنہِ۔ اگر وٕنکیٚس سٲری دُنیہٕکۍ ساینس دان أتھۍ لٔگِتھ کہِ یہِ گوٚژھ نہٕ گژھُن، تِکیازِ اگر تہِ گژھِ، یہِ اوزوٗن لیَر ختم ہیٚژٕن گژھٕنۍ یا اتھ منٛز گٔدۍ ہیٚتِن گژھٕنۍ، تیٚلہِ واتہِ سُہ الٹرا وایلیٹ انفراریڈ ریز زٔمیٖنہِ منٛز۔ زٔمیٖنہِ منٛز آسہِ 2030 یا 2040 تامَتھ آسہِ تقریٖباً دُنیہکٮ۪ن پاپولیشن یُس زن آسہِ، تَمہِ کھۄتہٕ نٮ۪صفہٕ کھۄتہٕ ژَرٮ۪ن آسہِ سِکِن کینسر۔ یِتھے پٲٹھۍ آسن باقٕے جسمٲنی تکلیٖفن منٛز آسن مُبتلا۔ یہِ چھُ خۄدا تعالیٰ ہن حفاظتُک انتظام تھوٚومُت۔ تِتھے پٲٹھۍ چھُ بیٛاکھ اکھ پہلو تہِ کہِ زٔمیٖنہِ نٮ۪بر چھِ سیارٕ ستارٕ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ، تِم چھِ ٹکراوان تہِ، تِم چھِ اورٕ یورٕ کنہِ تہٕ پل چھِ یِوان برساونہٕ زٔمیٖنہِ کُن۔ اگر تِم زٔمیٖن کُن واتن، زٔمیٖن گژھِ تباہ۔ تِمن چھِ میٹیورایٹس أسۍ وَنان، مگر اَتھ چھت چھُ پٮ۪ٹھٕ اللہ تعالیٰ ہن بنوومُت۔ ییٚلہِ تِم زٔمیٖنہِ قریٖب ہٮ۪ن واتٕنۍ، تہٕ اَمہِ فرکشن سۭتۍ کیٛاہ چھُ گژھان؟ تِمن کنٮ۪ن پلن چھُ سوٗر گژھان، تِم چھِ چھکنہٕ یِوان، زٔمیٖنہِ کُن چھِنہٕ واتان کینٛہہ تہِ۔ غرض، یِم دِژ مےٚ صرف لۄکچہِ زٕ مثال تۄہہِ اَتھ متعلق کہِ سُے چھُ سُہ خۄدا، ییٚمۍ زَن زٔمیٖن بنوو تُہنٛدِ خٲطرٕ فرش، آسمان بنووُن چھت، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً، سُے چھُ سُہ، ییٚمۍ زَن آسمان پٮ۪ٹھ زَن بارش برساوان چھُ۔ یعنی آسمانَس پٮ۪ٹھٕے چھُ بارش، کِتھ پٲٹھۍ چھُ بارش برساوان، اَتھ کٔرۍتو تُہۍ اِنسانو غور۔ یہِ بارش کِتھ پٲٹھۍ کہِ 15 کرور کلوٗمیٹر دوٗر آفتاب، تَمہِ آفتاب منٛز حرارت نیران، گرمی نیران، تَمہِ سۭتۍ سمندر کٮ۪ن آبس گرٛٮ۪کھ لگان۔ سمندر کِس آبس ییٚلہِ گرٛٮ۪کھ لٔج، اَتھ بہہ بنان، گندگی تہٕ غلاظت روزان آبسٕے منٛز، یہِ بہہ کھسان ہیوٚر کُن۔ اَتھ چھِ وَنان بویلِنگ تہٕ ایواپریشن۔ ییٚمہِ ساتہٕ یہِ ہیوٚر کُن یہِ بہہ کھوٚت، ہوا چھُ اَتھ ہیوٚر ہیوٚر کھالان۔ ییٚمہِ ساتہٕ ہیوٚر کُن کھوٚت، تَتہِ چھُ منجمد گژھان، تَتہِ چھُ اَتھ بَنان اوٚبُر۔ اوٚبُر تہِ چھُ اورٕ یورٕ ہوا سۭتۍ یِوان واتناونہٕ ہیٚرمٮ۪ن مقاماتَن۔ تَمہِ پَتہٕ اوٚبرَس پرٛیسِپِٹیشن گژھان تہٕ اَتھ آب بَنان، یا روٗد یا شیٖن یا ڈوٹھ، یِہوٚے زٔمیٖن کُن وَسان۔ یہِ چھُ پٔتمو 4.5 اربہٕ ؤریو پٮ۪ٹھ یہِ چلان، یہِ سلسلہٕ، یَتھ أسۍ وَنان چھِ واٹر سایکل۔ قرآن شریف وَنان، "وَأَنزَلَ مِنَ السَّمَاءِ"۔ یہِ کُس چھُ کران؟ یہِ چھا کٲنٛسہِ ساینس دانن کوٚرمُت؟ یہِ چھا البرٹ اینسٹینن چھا اَتھ منٛز دخل؟ سٹیفن ہاکنگن چھا اَتھ منٛز کانٛہہ رول؟ کارل سیگن تہٕ بیٚیہِ کٲنٛسہِ ساینٹسٹن سُنٛد چھا، نیلز بوہر تہٕ رُتھرفورڈن چھا اَتھ منٛز کانٛہہ پارٹ ادا کوٚرمُت؟ کِنہٕ کارل مارکسن یا کٲنٛسہِ بایولجسٹن چھُ اَتھ منٛز رول ادا کوٚرمُت، یُس زَن یا مینڈل یا بیٚیہِ کٲنٛسہِ ساینٹسٹن؟ اَتھ منٛز سٲری بے بس، سٲری چھِ صرف مُشاہدٕ کران تہٕ وٕچھان، یہِ کِتھ پٲٹھۍ مربوٗط اندازس منٛز پکان۔ قرآن شریف چھُ وَنان دعوتِ فکر، تُہۍ سوٗنٛچِو، یہِ کُس کران چھُ تہٕ کِتھ پٲٹھۍ چھُ یہِ چلان، کہِ سُے چھُ سُہ، یُس زَن آسمان پٮ۪ٹھ بٲرِش برساوان چھُ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ بٲرِش برسٲوٕن، فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ، اَمی بٲرشہِ سۭتۍ چھُ زٔمیٖنہِ منٛز تُہنٛدِ خٲطرٕ سُہ رِزق کڑان۔ یعنی بیول چھُو تُہۍ وَوان، سُہ بیول چھُ تبدیٖل گژھان کُلٮ۪ن منٛز، کُلٮ۪ن چھِ کھسان پَنہٕ ؤتھٕر، پَنہٕ ؤتھرَن چھِ کھسان پوش، پوشَن چھِ گژھان پانہٕ ؤنۍ فرٹِلایزیشن تہٕ پالِنیشن، تَمہِ سۭتۍ چھُ تِمَن بَنان پوشَن مٮ۪وٕ، مٮ۪وَن چھُ أنٛدرۍ کِنۍ بیول آسان، یہِ مٮ۪وٕ تہٕ بیول چھُ اِنسان کھٮ۪وان، چاہے سبزی آسہِ یا پھل آسہِ، تہٕ یِہوٚے چھُ غذا بَنان۔ اَمی غذا پٮ۪ٹھ چھُ اِنسان سٕنٛز تخلیٖق جٲری تہٕ سٲری۔ أتھۍ چھُ خوٗن تہِ بَنان جِسمَس منٛز، أتھۍ چھُ بَنان سُہ مادَے تولیٖد، ییٚمہِ پٮ۪ٹھ زَن أکِس اِنسانَس، أکِس مردس تہٕ زنانہِ ہٕنٛدِ میل مِلاپ سۭتۍ اولاد بنان چھُ، تہٕ یہِ سلسلہٕ نسل انسٲنی چھُ چلان۔ قرآن شریف ونان، اتھ پٮ۪ٹھ کٔرۍتو غور، یہِ کِتھ پٲٹھۍ چھُ کہِ سُے چھُ سُہ خۄدا، ییٚمۍ زَن زٔمیٖن بنوو تُہنٛدِ خٲطرٕ فرش، آسمان بنووُن اکھ چھت، سُے چھُ آسمان پٮ۪ٹھ بٲرِش برساوان اکہِ پرفیکٹ نظام مطابق۔ اَمی بٲرشہِ سۭتۍ چھُ زٔمیٖن منٛز تُہنٛدِ خٲطرٕ رزق فراہم کران۔ بس ییٚلہِ تۄہہِ یہِ پتہ چھِ، فلا تجعلوا لله أندادا، اس لیے پس مت بنٲوتون تُہۍ اللہ تعالیٰ ہس ہمسر، شریٖک یا مدِ مقابل کانٛہہ تہِ۔ تِکیٛازِ یِم کامہِ کرن وول ییٚلہِ کٕہٕنۍ چھُ، مت بنٲوتون تٔمِس شریٖک، مدِ مقابل کانٛہہ تہِ۔ وأنتم تعلمون، ییٚلہِ زن تُہۍ یہِ حقیٖقت زانان چھِو۔ تہٕ یہِ چھُ یِمن آیاتن ہُنٛد مختصر معنی، مطلب قرآن شریف چھُ مُختٔلِف مواقعن پٮ۪ٹھ یِژھ کتھ بیان، حقیٖقت بیان کران۔ مثلاً تخلیٖقی انسانیتس مُتعلق قرآن شریف ونان سورہ واقعس منٛز، أفرأيتم ما تمنون، اے انسانو، تۄہہِ چھُوا معلوٗم، تُہۍ چھِوا وٕچھان زِ تُہۍ کیٛاہ چھِو ٹپکاوان؟ یعنی اکھ قطرٕ، یُس زن مردس تہٕ زنانہِ ہٕنٛز میل سۭتۍ سپدان چھُ تہٕ اکھ قطرٕ بنان چھُ۔ أأنتم تخلقونه، کیٛاہ تمہِ قطرٕ پٮ۪ٹھ انسان بناون وٲلۍ چھِوا تُہۍ؟ أم نحن الخالقون، کِنہٕ تتھ ماجہِ ہٕنٛدِس شِکمس منٛز تتھ آبہٕ قطرس انسٲنی شکل دِنہٕ وٲلۍ چھِ أسۍ؟ دیٖتو جواب اتھ۔ یہِ چھُ قرآن شریٖفُک انداز۔ یا یِتھے پٲٹھۍ أتھۍ منٛز وَنان، "افرأیتم الماء"، کیٛاہ تُہۍ چھِو نہٕ وٕچھان یہِ آب تہٕ بٲرِش؟ "الذی تشربون"، یُس ترٛیش تُہۍ چٮ۪وان چھِو، آب تُہۍ آسمان پٮ۪ٹھ برسِتھ تۄہہِ کُن واتان چھُو۔ "اَأَنتُمْ أَنزَلْتُمُوهُ مِنَ الْمُزْنِ"، اے اِنسانو، یہِ بٲرِش برساوَن وٲلۍ، اوٚبرو منٛز یہِ بٲرِش برساوَن وٲلۍ چھِوا تُہۍ؟ "أَمْ نَحْنُ الْمُنزِلُونَ"، کِنہٕ یہِ برساوَن وٲلۍ چھِ أسۍ؟ غور، "لو نشاء"، اگر أسۍ یژھہو، "جعلناه اجاجا"، أسۍ بناوہون یہِ روٗد، یہِ بٲرِش ہُنٛد آب ژوٚک تہٕ ٹیوٚٹھ تہٕ تُہنٛدِ خٲطرٕ تکلیف دہ، تِکیٛازِ سمندر ہُنٛد آب چھُے تکلیف دہ، تتھ منٛز نوٗن، تتھ منٛز چھِ ژۄکیر آسان، سُہ چھُ انسانس تکلیف دہ۔ مگر ییٚلہِ آفتاب کہِ حرارتہٕ سۭتۍ سمندرُک آبس گرٛٮ۪کھ لگان چھُ، سُہ ژۄکیر، سۄ گندگی، سۄ غلاظت، سُہ نوٗن سورُے سمندرس منٛز روزان پیور ویپر تہٕ بخارات چھُ ہیوٚر کُن کھسان۔ تٔتھۍ وَنان قرآن شریٖف، تُہۍ ؤنۍتو، "افرأیتم الماء"، کیٛاہ تُہۍ چھِو نا وٕچھان یہِ آب، یہِ بٲرِش، "الذی تشربون"، یُس ترٛیش تُہۍ چٮ۪وان چھِو؟ "اَأَنتُمْ أَنزَلْتُمُوهُ مِنَ الْمُزْنِ"، کیٛاہ اوٚبرٕ منٛز یہِ برساون وٲلۍ چھِوا تُہۍ یہِ؟ "أَمْ نَحْنُ الْمُنزِلُونَ"، کِنہٕ یہِ برساون وٲلۍ چھِ أسۍ؟ "لو نشاء"، اگر أسۍ یژھو، "جعلناه اجاجا"، أسۍ بناوہون یہِ آب، یہِ ترٛیش تہٕ ژوٚک تہٕ ٹیوٚٹھ۔ "فلولا تشکرون"، پس کیٛازِ چھِو نہٕ تُہۍ اے انسانو امہِ پتہٕ تٔمۍ سٕے خۄداے سُنٛد شُکر گُزار بٔنِتھ تٔمۍ سٕنٛزٕے بندگی کران؟ "افرأیتم ما تحرثون"، کیٛاہ انسانو تُہۍ چھِو نا وٕچھان زِ تُہۍ کیٛاہ چھِو وَوان؟ تُہۍ کیٛاہ چھِو وَوان زٔمیٖنہِ منٛز؟ "اَأَنتُمْ تَزْرَعُونَهُ أَمْ نَحْنُ الزَّارِعُونَ"، اتھ بیلہِ پھٔلِس چھِوا کُلِس منٛز تبدیٖل کرن وٲلۍ تُہۍ کِنہٕ أسۍ چھِ اتھ بیلِس کُل بناون وٲلۍ؟ ؤنۍتو، اتھ منٛز کٔمِس کِسان سُنٛد، کٔمِس گامکِس سُنٛد بیل وَوَل وول سُہ دخل؟ "لو نشاء"، اگر أسۍ یژھو، "لجعلناه حطاما"، أسۍ بناوو اتھ فصلس کوٚش تہٕ کوٚم۔ "فظلتم تفکہون"، تُہۍ روٗزِو اتھ ملٲنی، صرف کتھٕ کرٲنی یوت تہٕ واویلا تہٕ ماتم کران، حٲصِل سپدیو نہٕ کِہیٖنۍ۔ اس لیے قرآن شریٖف ونان، ییٚلہِ تُہۍ وٕچھان چھِو یِم سارے کامہِ کرن وول چھُ صرف اللہ تعالیٰ، "فلا تجعلوا للہ اندادا"، پس مت بنٲوتون اللہ تعالیٰ ہس ہمسر شریٖک یا مدِ مقابل یا ہم پلہٕ کانٛہہ تہِ۔ "وانتم تعلمون"، ییٚلہِ زن تُہۍ یِم حقائق زانان چھِو۔ صدق اللہ العظیم وصدق رسولہ النبی الکریم والحمد للہ رب العالمین۔